I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me, and what was left over I put towards my dream. ٹاٹھیا، ٹاٹھیا، ٹاٹھیو۔ کُس؟ ہے وۄتھو، سحر چھا کھیوٚن؟ ٹاٹھیا، ہے وۄتھ، سحر چھا کھیوٚن؟ سحر ووتو۔ وُنہِ حظ چھِ سُہ، وُنہِ ہا بجے 1، شۄنٛگ تام، وُنہِ ہے ترٲوی پٔرِتھ آے شۄنٛگہٕ، ژٕ نہ دِکھ نہٕ شۄنٛگنہٕ۔ ژےٚ کَتھ چھُے کھیوٚن؟ ژےٚ لوٚگُت چھُ۔ کوٚرتَس ہُشار۔ ٹاٹھیا، ٹاٹھیو، ٹاٹھیا، وۄتھ، ژیر ہا گوٚو۔ ٹاٹھیا۔ آ، ژٕ نہ دِکھ نہٕ نیٚنٛدٕر کرنہٕ۔ ژیر ہا گوٚو، سحر چھا کھیوٚن؟ ژیر گوٚو۔ ڈول وول تہِ درٛاو۔ اے، وُنہِ ہا بجے 2:30، ہو، تَلہٕ ہا شۄنٛگ تہٕ، اے، ژےٚ کَتھ تفریح؟ اے، تفریح۔ ژےٚ کَتھ چھُے سحرَس وۄتھُن شۄنٛگہٕ؟ ژےٚ لۄکُٹ چھُکھ۔ بوٚڑ بوے چھُے زبردستی پٮ۪وان تُلُن۔ شۄنٛگ۔ وقتِ سحر، وقتِ سحر۔ رٹ، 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 رٹ کر عٲش۔ رٹ لایٹ۔ وقتِ سحر۔ وۄتھ رحیما، وۄتھ صُبح، کھیو بتہٕ چایہِ گُلا۔ وقتِ سحر، وقتِ سحر، وقتِ سحر۔ وٕنکٮ۪س متا ترٛٲیتو ڈاپھ، روزنا چھو کٲنٛسہِ ماپھ۔ وقتِ سحر۔ کانٛگرِ ٲس نار أنمٕژ، بٔز کانٛگٕر ٲس أنمٕژ۔ اچھا۔ اَدٕ کیٛاہ؟ سُہ ژھٕنۍ مےٚ تٔتی ترٛٲوِتھ۔ کَتھ؟ تٔتی ہا کوچہِ منٛز۔ ہاے۔ اورٕ یُن تُلو۔ ہے، وَتھ، سہلٕے چھُ۔ وقتِ سحر۔ ہُشارٕے گژھان، خبر کیٛاہ دٔلیٖل چھےٚ۔ مےٚ حظ چھُ گوٚمُت واریاہ۔ روٗد ٹایم تہِ کَم، پٔکِو تیزٕے پَہمَتھ۔ تیزٕے پَہمَتھ پٔکِو، سٲری چھِنہ ہُشار کَرٕنۍ۔ آ، سُہ چھُ سٲرسٕے گامَس أنٛدۍ أنٛدۍ پھیرُن۔ کَر تیز تیز برٛونٛہہ۔ وقتِ سحر۔ ہے ماسا، وۄتھ تھوٚد ماسا، پَتہٕ تہٕ تُلٕے پانَس سۭتۍ۔ وقتِ سحر، وقتِ سحر۔ کاکا، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ، وۄتھ، کاکا۔ او وۄتھ سُلہٕ کاکا، او۔ او حبہٕ لالا، وقتِ سحر، تَنہٕ گوٚو پہاڑ اَسہِ کیو۔ وقتِ سحر، وقتِ سحر، وقتِ سحر، وقتِ سحر، وقتِ سحر، وقتِ سحر۔ میانیو جوانو، گٔژھِو بیدار، ؤتھِو جلدی، کھیٚیِو سحر، وقتِ سحر۔ حبہٕ کوریا، وۄتھ کھیو سحر۔ غفار کاکا، وۄتھ کھیو سحر۔ علی پوٗجا، وۄتھ کھیو سحر۔ وقتِ سحر، وقتِ سحر۔ تنہٕ گوٚو پہاڑ ینہٕ اَسہِ کھیو۔ او تنہٕ گوٚو پہاڑ ینہٕ اَسہِ کھیو۔ ہو۔ وقتِ سحر، تنہٕ گوٚو پہاڑ۔ وقتِ سحر، یہِ چھِ یڈلا ماوٕچ خواب۔ ہو، یہِ چھِ یڈلا ماوٕچ خواب۔ توتہِ کھیو سحر، یا چھی ثواب۔ وقتِ سحر، ؤتھِو جلدی ہو۔ مےٚ باسان، شب سۭتۍ چھُنہٕ لایٹا وایٹا دَزان کینٛہہ۔ مےٚ کیٛاہ باسان؟ یِم چھِنہٕ وَدنَے۔ اَدٕ بہٕ گژھٕ ہے یِمَن دیوارَس نِش، بہٕ کَرٕ پَتہٕ تھوڑا مارٕ دیوار۔ شب صٲبا ہو، او شب صٲبا، ژیر گٔے شب صٲبا، او وۄتھ شب صٲبا، وقتِ سحر، تنہٕ گوٚو پہر ینہٕ اَسہِ کیو، وقتِ سحر۔ وقتِ سحر، وقتِ۔ سحر۔ 10 مِنٹ کم، 4 بجے۔ ہاے، یتھ گوٚمُت آز ٹِن ٹِن تھاوُن مٔشتٕے۔ اے ہے، توتہِ تھٲینَس۔ یہِ کُس کران؟ اچھا، یہِ چھُ سُہ شبیٖر کوتُر۔ ہاے خۄداے تھٲینَس وَر، نتہٕ گٔیاو آز اتھ منٛز دۄہ۔ اَیو خۄدایا، رحم کر۔ ہا، وۄتھ تھوٚد، ہا۔ ہا، وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ وۄتھ، سہرا ووتُے، وۄتھ تھوٚد۔ وۄتھ، وۄتھ جلدی، وۄتھ جلدی، وۄتھ نیر۔ جلدی وۄتھ، جلدی۔ وۄتھ، وَلہٕ۔ اے، عشا، وۄتھ کھا، عشا۔ اے، وۄتھو۔ 10 مِنٹ پٮ۪ٹھ 4 بجے۔ بانٛگ آسہِ تیار پرنس۔ یہِ کیٛاہ ووٚتھ سا، یہِ کیٛاہ ووٚتھ سا، ٹاٹھا کھیوٚو ژٕ سحر۔ وَلہٕ وۄتھ، وۄتھ، وۄتھ جلدی۔ یہِ کیٛاہ ووٚتھ سا ٹاٹھا؟ وَلہٕ شۄنٛگ تام۔ یہِ کیٛازِ ووٚتھ نہٕ وُنہِ؟ عشا! ہا! یہِ کیٛاہ ووٚتھ سا ٹاٹھا؟ ٹاٹھا، بہٕ نہ واتہٕ نہٕ ٹاٹھا۔ ہا، وۄتھ۔ بہٕ نہ واتہٕ نہٕ۔ بہٕ چھُس کمزور۔ وۄتھ۔ بہٕ چھُس کمزور۔ سَپداو مۄکلو سحر کھٮ۪تھ۔ وۄتھ۔ بہٕ چھُس کمزور، بہٕ نہ کھیوٚنُے سحر ٹاٹھا۔ ہے، تۄہہِ چھُے نہٕ مَنان کھیوٚن۔ مےٚ نہ، بہٕ نہ کھیوٚنُے۔ ژےٚ کھۄتہٕ لۄکٕٹ ہیٚچھ روزان روزان۔ مےٚ چھِ پَتہٕ أکیٛاہ بٲیِس کُن وٕچھِو۔ مےٚ چھِ پَتہٕ بۄچھِ لَگان۔ یہِ گوٚو روتلہِ دۄیہِ لَٹہِ ہُشار، دوٚپُن مےٚ تُل تھوٚد۔ ہے، مےٚ چھِ پَتہٕ بۄچھِ لَگان، ٹاٹھا، وۄتھ تھوٚد۔ وۄتھکھ نہٕ۔ وۄتھ۔ تۄہہِ کوٚت گژھُن؟ ہے، شۄنٛگ ژٕ، شۄنٛگ ژٕ، یَتھ چھُنہٕ سحر مانٲنی کھیوٚن۔ ہے، شۄنٛگ ژٕ۔ ہے، نہ، ژٕ نہ چھُے نہٕ۔ بھاے، مےٚ یِتھ کٔنۍ سحر کھیوٚن۔ مےٚ چھُنہٕ مانان کھیوٚنُے۔ وۄتھ، وۄتھ۔ مےٚ چھِ پَتہٕ بۄچھِ لَگان۔ پَکھ، پَکھ، بیٚہہ ژٕ أتی۔ نہ، ہے، بہٕ تہِ کھٮ۪مہٕ۔ أشهد أن لا إله إلا پانہ کر قرآن شریفس تہِ تلاوت۔ إن الله على كل شيء قدير. صدق الله مولانا العظيم. اے میانہِ پاک پروردگارا، سانٮ۪ن گُناہن کر عفو، بیٚیہِ یۄس یہِ وبٲیی بٮ۪مٲرۍ چھےٚ، یہِ کر اسہِ نِش دوٗر۔ اے میانہِ پاک پروردگارا، ماہ رمضان چہِ روزٕ دارنٕچ توفیق۔ آمین یا رب العالمین۔ وۄنۍ دِمے بہٕ جایہِ پٮ۪ٹھ نظر، وٕچھے مٔزوٗر چھا آمُت، ہا؟ نیر پانہ تیٚلہِ۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. ہاے، مگر قرآن چھُکھا پران؟ آ، ٹاٹھا، بہٕ چھُس قرآن پران۔ آ، شاباش۔ یہِ گوٚو واریاہ اصل، یہِ گوٚو واریاہ رُت، ماہ رمضانس قرآن شریف پرُن۔ دَپان ماہ رمضانس یُس قرآن شریف پرِ، تٔمِس چھُ 70 گنہٕ زیادٕ ثواب میلان۔ ٹھیٖک چھا؟ بیٛاکھ اکھ رِوایت چھےٚ، یُس ماہ رمضانس قرآن شریف پرِ، تٔمِس چھِ 1,00,000 گنہٕ ثواب میلان، 1,00,000 گنہٕ۔ اگر ژٕ اَکہِ لٹہِ پوٚرُتھ نا یہِ اذا جاء نصر اللہ والفتح، ژےٚ میلنَے، زن تہِ پوٚرُتھ ژےٚ باقین دۄہن 1,00,000 لٹہِ۔ تران چھا فِکرِ؟ اصل، شاباش، یِتھے پٲٹھۍ ٲسۍ پران۔ نتہٕ گوٚو بیٛاکھ بوے، سُہ ٲسۍ خبر کتہِ، کوٚتُک چھُ گوٚمُت، ژےٚ ما وُچھتھن؟ سُہ درٛاو اَپٲری کوٚت تام۔ ہاے، خبر کوٚت آسہِ گوٚمُت۔ آگر جِن۔ تما روٗدُم، چٲنۍ پٲٹھۍ کھولے سُہ قرآن شریف زانٛہہ، أتی کرے تلاوت ہا۔ مگر کتہِ، سُہ آسہِ خبر کوٚت ووتمُت۔ نماز تہِ آسن نہٕ پٔرمٕژ، مےٚ باسان۔ خبر، گۄڈٕ چھُ مےٚ تران فِکرِ، روزدار تہِ چھا روٗدمُت پتہٕ کِنہٕ کھٮ۪وان چھُ کینٛہہ ژوٗرِ ژوٗرِ۔ گۄڈٕ کیٛاہ پیوٚو مےٚ باسان تٔمِس پٮ۪ٹھ شک۔ سحر کھیوٚو تٔمۍ۔ خبر پتہٕ کیٛاہ آسٮ۪س کوٚرمُت پٔتۍ کِنۍ۔ اچھا، وۄتھ ژٕ، ترٛاو ژٕ آرام، تھاو قرآن شریف ہوتُے، ترٛاو ژٕ تام آرام۔ وۄنۍ دِمہٕ نظر کوٚت چھُ گوٚمُت۔ اوے، مگر أمِس اوس کَتھ کَرٕنۍ، أمِس چھُ بَتہٕ تھوٚمُت اَتہِ۔ اوے، اوے، اوے۔ ہے، مےٚ چھُ۔ سہرس۔